اسلام علیکم ورحمت اللہ، امید چھِ سٲری دوس آسن ٹھیٖک پٲٹھۍ تہٕ اصل پٲٹھۍ. أزکِس یتھ ویٖڈیوس منٛز کرو أسۍ کتھ عیٖدِ میلادُ النبی صلی اللہ علیہ وسلمس متعلق. یِتھ کٔنۍ تُہۍ زانان چھِو زِ آز چھُ بہہ ربیع الاول، آز چھِ یِوان پوٗرٕ دُنیاہس اندر مناونہٕ عیٖدِ میلادُ النبی صلی اللہ علیہ وسلم، یعنے وننہٕ چھِ یِوان زِ ییٚمہِ دۄہ چھِ سٲنۍ ٲخری نبی خاتم الانبیاء امام الانبیاء حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یتھ دُنیاہس اندر آمٕتۍ. اتھ منٛز چھُ اختلاف زِ نبی اکرم صلی اللہ علیہ وسلم کمہِ دۄہ چھِ یتھ دُنیاہس آمٕتۍ، مگر کینٛہہ رِوایات چھِ زِ بہہ ربیع الاول. اکھ مُسلم قوم چھُ مناوان یہِ دۄہ بَڑٕ جوش و خروش سان تہٕ بَڑٕ عقیٖدت سان. کیٛاہ یہِ چھا مناوُن جٲیِز یا یہِ چھا مناوُن ناجٲیِز؟ کینٛہہ لُکھ چھِ وَنان یہِ چھُ مناوُن ناجٲیِز، کانٛہہ چھُ وَنان یہِ چھُ مناوُن جٲیِز. پَنٕنۍ پَنٕنۍ راے چھِ پنٛنہِ پنٛنہِ جایہِ، کٲنٛسہِ آسہِ دٔلیٖل کٲنٛسہِ آسہِ نہٕ دٔلیٖل، سُہ چھُ الگ مسلہٕ. مگر بہٕ وَنہٕ پَنٕنۍ اَکھ راے اَکھ تہٕ میٛٲنۍ راے کیٛاہ چھِ عیٖدِ میلادُ النبی صلی اللہ علیہ وسلمَس مُتعلق. اگر زَن عیٖدِ میلادُ النبی صلی اللہ علیہ وسلمَس کَتھ کَرو أسۍ، یُتھ خوشی ہُنٛد دۄہٕے چھُنہٕ کانٛہہ. ییٚمہِ دۄہ نبی اکرم صلی اللہ علیہ وسلم یَتھ دُنیاہَس اَندَر آیہِ، تیُتھ خوشی ہُنٛد دۄہٕے چھُنہٕ کانٛہہ ییٚمہِ سۭتۍ زَن سورُے عالم گوٚو مُنوَر، تیُتھ خوشی ہُنٛد دۄہ آسہِ ہا کانٛہہ. اِسلیے اَسہِ پَزِ یہِ مانُن، ییٚمہِ دۄہ نبی اکرم صلی اللہ علیہ وسلم یَتھ دُنیاہَس اَندَر آیہِ، سُہ خوشی تیُتھ خوشی ہُنٛد دۄہٕے چھُنہٕ کانٛہہ تہٕ تیُتھ خوشی ہُنٛد دۄہ پَزِ اَسہِ مَناوُن. تِم کَمہِ دۄہ چھِ آمٕتۍ سُہ چھُ الگ مسلہٕ، اَسہِ کِتھ کٔتھۍ پَزِ مَناوُن سُہ چھُ الگ مسلہٕ. اگر زَن عیٖدِ میلادُ النبی صلی اللہ علیہ وسلم مَنایہِ کانٛہہ، مگر تَتھ منٛز کَرِ نہٕ غیر شرعی کٲم کیٚنٛہہ، تَتھ منٛز تھایہِ نہٕ حسد بیٚیہِ سُنٛد، بغض تھایہِ نہٕ بیٚیہِ سُنٛد کیٚنٛہہ، بیٚیہِ نہٕ عداوتَس سۭتۍ مَناے نہٕ، تٔمِس عداوتَس سۭتۍ مَناے نہٕ کیٚنٛہہ، یہِ سونٛچہِ نہٕ کیٛازِ بیٛاکھ گژھِ دَزُن، بیٚیِس گژھِ شرارت کھسُن یُس زَن نہٕ مَناوان چھُ کیٚنٛہہ. اگر زَن یِمو خرافاتو نِش پاک اِنسان آسہِ، پَتہٕ مَنایہِ عیٖدِ میلادُ النبی صلی اللہ علیہ وسلم، بہٕ چھُس دَپان تٔمِس ہیوٗ موٗمِنٕے چھُنہٕ کانٛہہ. یہِ چھُ میون اعتقاد، تَتہِ پٮ۪ٹھ باقٕیَن ہُنٛد اعتقاد گژھِ سُہ چھُ تُہُنٛد مسلہٕ. میون مانُن چھُ یُتھُے موٗمِنٕے چھُنہٕ کانٛہہ، یُتھُے عاشق رسولٕے چھُنہٕ کانٛہہ. اگر زَن أمِس اِنسانَس کانٛہہ دی بِدتی آسنُک فتوا، بہٕ چھُس دَپان تٔمِس ہیوٗ بِدتی چھُیی نہٕ کٕہٕنۍ یُس یہِ بِدتُک بِدتی آسنُک فتوا دی. مگر صرف چھِ میٛٲنۍ اَکھ راے، اَتھ منٛز گژھن نہٕ آسٕنۍ خرافات کیٚنٛہہ، مخلوٗط اِختلاط مردو زَن گژھِ نہٕ آسُن کیٚنٛہہ. نبی اکرم صلی اللہ علیہ وسلمَن ہٕنٛدۍ تِم احکام یِم زَن تِہنٛدۍ احکام چھِ، اللہ تعالیٰ سٕنٛدۍ احکام چھِ، تِہُنٛد تِمَن نٮ۪بر گژھِ نہٕ اَسہِ نیرٕنۍ کیٚنٛہہ. أسۍ گژھِ نہٕ احکام اللہ نٮ۪بر نیرٕنۍ کیٚنٛہہ، تِہِنٛدۍ حُکُم یِم زَن چھِ تِہِنٛدۍ، تِمَن نٮ۪بر گژھِ نہٕ اَسہِ نیرٕنۍ کیٚنٛہہ، تِم حد گژھِ نہٕ اَسہِ پار کَرٕنۍ کیٚنٛہہ، یا أسۍ گژھِ نہٕ ڈانسٕز اَتھ منٛز کَرٕنۍ کیٚنٛہہ، یا تِم نعرٕ گژھِ نہٕ دِنۍ اَتھ منٛز کیٚنٛہہ، تِم کلام گژھِ نہٕ اَتھ منٛز کَرٕنۍ کیٚنٛہہ یِم زَن أکِس اِنسانَس شِرکَس کُن واتنایَن. باقٕے اگر زَن یِمو خرافاتو نِش اِنسان پاک ٲسِتھ عیٖدِ میلادُ النبی صلی اللہ علیہ وسلم مَناے، سُہ چھُ اَکھ موٗمِن، سُہ چھُ عاشقِ رسوٗل. یُس أمِس بِدتی آسان فتوا دی، سُہ چھُ پانَس ساروی کھۄتہٕ بوٚڑ بِدتی. علامہ یوٗسف القرضاوی، یِم زَن مُفتی اعظم قطر ٲسۍ، علامہ یوٗسف القرضاوی علیہ رحمہ، یِم زَن پٔتمہِ ؤری گوٚو تِہُنٛد اِنتِقال، تِم چھِ فتوا دِوان دَپان اگر زَن یِمو خرافاتو نِش پاک اِنسان آسہِ پَتہٕ مَناے میٖلاد، مطلب تِم مخلوٗط اِختلاط گژھِ نہٕ مردو زَن آسُن کیٚنٛہہ، یا کُفری یا شِرکی یا کٔلمہٕ گژھن نہٕ یی نہٕ اَتھ منٛز وَننہٕ کیٚنٛہہ، تیٚلہِ چھُ عیٖدِ میلادُ النبی صلی اللہ علیہ وسلم مَناوُن جٲیِز. باقٕیَن ہٕنٛز راے کیٛاہ آسہِ اَتھ پٮ۪ٹھ سۭتۍ اِختِلاف پرٛٮ۪تھ کانٛہہ کٔرِتھ، بہٕ چھُس نہٕ عٲلِم کیٚنٛہہ، بہٕ چھُس اَکھ عامِد، یہِ چھِ مےٚ پٔرسٕنَل راے، یَتھ سۭتۍ کانٛہہ تہِ اِختِلاف کٔرِتھ، تِکیٛازِ بہٕ چھُس نہٕ عٲلِم کیٚنٛہہ، میون عٲلِم چھُ واریاہ کَم، محدوٗد چھُ میون عٲلِم، مگر یہِ چھِ مےٚ پٔرسٕنَل راے، بہٕ کیٛاہ چھُس وَنان اَتھ مُتعلِق. تُہٕنٛز راے کیٛاہ آسہِ؟ تُہۍ چھُو پَنٕنۍ راے، عٲلِم علماہَن چھِ پَنٕنہِ راے، تِمَن آسہِ واریاہ میٛانہِ کھۄتہٕ وسیع نظر، تِہٕنٛز راے کیٛاہ آسہِ؟ بہرحال سُہ چھُ تُہُنٛد الگ پَنٕنۍ راے، اَتھ مطلب اِختِلاف ہیٚکہِ کانٛہہ تہِ کٔرِتھ، اِختِلاف چھُ آسان حق.
اختلاف چھُ اختلاف ہیٚکہِ پرٛٮ۪تھ کانٛہہ کٔرِتھ، میٛانہِ رایہِ سۭتۍ ہیٚکہِ ہر کانٛہہ اختلاف کٔرِتھ، کیٛازِ مےٚ چھِنہٕ بہٕ چھُس نہٕ عٲلِم کیٚنٛہہ، اِسلیے یہِ چھِ میٛٲنۍ پٔرسٕنَل راے، کانٛہہ گژھِ نہٕ یِتھ اَدَروایز نیُن کیٚنٛہہ. باقٕے تُہٕنٛز راے کیٛاہ آسہِ سُہ چھُ تُہُنٛد مَسلہٕ، بلکہِ چھِ میٛٲنۍ اَکھ پٔرسٕنَل راے اَکھ. تُہۍ ہیٚکِو اَتھ منٛز اِختلاف کٔرِتھ، کوٚمٮ۪نٛٹ بۄکسَس منٛز ہیٚکِو تُہۍ اِختلاف کٔرِتھ پَنٕنۍ تُہٕنٛز راے کیٛاہ چھِ. اِنشاء اللہ کَرو مُلاقات بیٚیہِ کُنہِ ویٖڈیوَس منٛز. توٚتام اللہ حافِظ ناصِر، وَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.